گۄپھِ منٛز عرضا کوٚر شاہ مارن، یا پیٖر دیٖتوم کھور تل جاے، تایہِ پٮ۪ٹھ ژونٛگ ہٮ۪تھ روزٕ تۄن پیاران، شاہ زین الدینس ژھارٕنۍ آے۔ یُس یہِ زوٗل اوس، یہِ چھُ دیوٕ سُنٛد، اَتھ غارِ شریٖفس منٛز اوس دیو، آز برونٛٹھ 4500 ؤری۔ یِہوٚے دیو، أمِس اوس ناو دیوِ بیگران کش۔ دیوِ بیگران کش۔ آ۔ أمۍ، یہِ اوس دیوِ سفیدن اَتہِ گورنر تھوٚومُت۔ دیوِ سفید اوس بسان پانہٕ ڈنڈکھ ون، پکھر پورِ۔ ڈنڈکھ ون، پکھر پورِ۔ پکھر پورِ۔ أمِس اوس واتان رِزق تورے ژورن دیون اَتھِ۔ ژورن دیون۔ ژورن دیون اَتھِ۔ ییٚلہِ رُستُم آو، یَتھ ٲسۍ، یَتھ کٔشیٖرِ، اَتھ ٲسۍ 12 دروازٕ، اَتھ اوس قلعہٕ۔ قلعہٕ۔ اَوا، اَتھ ٲسۍ 12 دروازٕ۔ یِموٕے دروازو کِنۍ آو رُستُم۔ سُہ اوس کیکاووسَس پہلوان۔ رُستُمن مور دیوِ سفید اورٕ یِوٕنی گۄڈٕنٮ۪تھ تَتہِ۔ اُہُنٛد یہِ سلطنت کٔرٕن ختم تَتہِ۔ صحیح۔ پتہٕ ووت نہٕ أمِس یہِ کھانا وانا کِہیٖنۍ۔ کِہیٖنۍ۔ یہِ اوس پتہٕ اَمہِ غارٕ منٛز نیران، یہِ کینٛژھا بٕتھِ اوسُس پٮ۪وان، یہِ اوس جنگُل حض۔ صحیح۔ ییٚتھس أسۍ چھِ وٕنکٮ۪س، یہِ اوس جنگُل۔ یہِ ٲس بستی ٲس، یُس سُہ آر چھُ۔ صحیح۔ وٲجِرِ پٮ۪ٹھٕ تالہ گاتہِ بُمزُو تام۔ تام۔ اَتہِ کھوٚتمُت چھُ ژھاوُل جایہِ پٮ۪ٹھ تہٕ بُمزُو تام ٲس نہٕ وَتھ وَسنَس کینٛہہ۔ کِہیٖنۍ۔ بُمزٕے گوٚو ژھٮ۪ن تہٕ یہِ ووٚتھ یہِ ژھاوُل بۄن۔ یوٗت اوس شہر گوٚمُت۔ ٹھیٖک۔ یہِ اوس نیران تہٕ یہِ کینٛژھا بٕتھِ پیٚیہِ ہَس، تہِ اوس کھٮ۪وان۔ گُر پیٚیہِ ہَس، گُپُن پیٚیہِ ہَس، اِنسان پیٚیہِ ہَس، کانٛہہ چیٖز پیٚیہِ ہَس، یہِ اوس کھٮ۪وان تہٕ نفس پُرخوریہ اوس کران، صُبحَس اوس نیران بیٚیہِ۔ صُبحَس اوس، یوٚتام اَتھ گٔے 12 ؤری۔ 12 ؤری۔ کٔژ ؤری؟ 12 ؤری۔ خلق گٔے تنگ۔ ییٚتہِ اوس اَمہِ وقتُک بادشاہ عیشو شاہ ٲسۍ تَس وَنان۔ یِہُنٛد یَتھ ناو چھُ یَتھ عیش مُقامَس۔ عیش۔ عیش۔ یَتھ چھِ وَنان گرٛینٛڈ عیش۔ مُقام پیوٚو یَتھ ناو جنابِ سخی زین الدین ولی سٕنٛدِ یوٚت یِنہٕ سۭتۍ۔ نَتہٕ اوس چھِ یَتھ وَنان گرٛینٛڈ عیش۔ عیش۔ یی چھُ محافظ خانَن منٛز تہِ، صحیح۔ یی چھُ پٹھوٲرۍ خانَن منٛز تہِ، حلقہٕ دار خانَن منٛز تہِ گرٛینٛڈ عیش۔ عیش۔ مُقام پیوٚوُس ناو جنابِ سخی زین الدین ولی سٕنٛدِ یور یِنہٕ سۭتۍ۔ ٹھیٖک۔ یہِ چھُ آز برونٛٹھ 4500 ؤری قٕصہٕ۔ پتہٕ اوس یہِ نیران، خلق گٔے تنگ۔ یُس یہِ بادشاہ عیشو شاہ، یہِ اوس بسان وٕنکٮ۪س ییٚتھس جامع چھُ۔ ٹھیٖک۔ یہِ اوس بسان أتتھٕے۔ ٹھیٖک۔ ییٚتھس وٕنکٮ۪س جامع چھُ۔ صحیح۔ تہٕ وٕنکٮ۪س تہِ ییٚمہِ ساتہٕ اَسہِ جامع لوگ بناوُن، تتہِ درٛایہِ سماوار، تتہِ درٛایہِ مچہِ، تتہِ درٛایہِ باقٕے اخراجات۔ توٚریا فِکرِ؟ ٹھیٖک۔ یِم لُکو پتہٕ منسلک کٔرۍ لیکھ۔ ٹھیٖک۔ تہٕ ییٚمہِ ساتہٕ وۄنۍ یہِ دیوِ سفید اوس نیران، بادشاہن لوگ، کوٚر تنگ لوٗکھ، دوٚپنکھ، "نیٖرِو سا أمِس سۭتۍ جنگس۔" درٛایہِ ستہِ وُہٕرۍ ہیوٚر کُن، زنانہٕ مرد۔ ییٚلہِ اَتھ بالس کھٔتۍ، ٹھیٖک۔ دیو آو بغضب نیٖرِتھ۔ مگر ییٚلہِ بغضب کنہِ تھمب پٮ۪ٹھ یوکُن درٛاو سُہ، أمِس ژھُن اللہ تعالیٰ ہن رحم دِلس۔ رحم کیٛاہ ژھُننس؟ دوٚپُن، "اگر بہٕ کھٮ۪مہٕ کُنُے نہرا، پگاہ کیٛاہ کھٮ۪مہٕ؟" پگاہ کیٛاہ کھٮ۪مہٕ؟ یہِ درٛاو نٮ۪بر۔ اَتھ چھِ وَنان، یۄس یہِ پٮ۪نٛڈ چھِ نٮ۪برٕ کَنہِ کلایہِ بٔنۍ کِنۍ، اَتھ چھِ وَنان دیو پٮ۪نٛڈ۔ دیو پٮ۪نٛڈ۔ یَتھ وٕنکٮ۪س حٲج محل کیو مَرُوزار بنومُت چھُ۔ صحیح۔ تَتھ چھِ وَنان دیو پٮ۪نٛڈ۔ دیو اوس نیران اوٚتتھُے۔ اوٚتتھُے۔ ییٚمہِ ساتہٕ وۄنۍ یِم، یہِ دیو، یِم آیہِ، یِم لوٗکھ، أمۍ بوٗز شورٕ شر، یہِ آو بغضب نیٖرِتھ، أمِس پیوٚو رحم دِلس، دوٚپُن، "اگر بہٕ کرٕ نہرا چھُم یہِ، پگاہ کیٛاہ کھٮ۪مہٕ؟" أمۍ ووٚن یِمن، "ہے، کُس چھُو؟" سنسکرت ٲس زبان۔ سنسکرت۔ دیوس تہِ ٲس سنسکرتٕے زبان۔ تہٕ لوٗکن تہِ ٲس سنسکرت زبانٕے۔ زبان۔ أمۍ ووٚن یِمن پننہِ زبٲنۍ منٛز، "ہے، کُس چھُو زیُٹھ، یِیِو مےٚ برونٛٹھ کُن، میانہِ نفسُک چارٕ تہِ کٔرِو تہٕ پنُن بچنُک چارٕ تہِ کٔرِو۔" ٹھیٖک۔ بادشاہ درٛاو، أمۍ تُلۍ کینٛہہ أمیٖر ؤزیٖر سۭتۍ۔ توٚریا فِکرِ؟ آو أمِس برونٛٹھ کُن نٔٹۍ نٔٹی۔ أمۍ ووٚن، کٔرٕکھ تٔمِس سۭتۍ ژۄچہِ یٔٹ، کٹھ تہٕ اِنسان۔ ٹھیٖک۔ أمۍ دوٚپُکھ، "ہے، یہِ چھُنہٕ کمٕے، بیٚیہِ لیٖکھِو گٮ۪و ترٛکھ۔" گٮ۪وٕ ترٛکھ۔ گٮ۪و ترٛکھ۔ یہِ گژھٮ۪م سوزُن صُبحس تہِ تہٕ شامنس تہِ۔ شامنس تہِ گژھٮ۪م واتُن سُلی، صُبحس تہِ گژھٮ۪م واتُن سُلی۔ سُلی۔ اِنسان ہٮ۪تھ۔ ٹھیٖک۔ أمِس سۭتۍ کوٚرُکھ یہِ طے بے تہٕ ؤتھۍ۔ مولوی صٲبا اوٚن بادشاہن، دوٚپنس، "لیکھ سا، حسد تھٲوزِ نہٕ کٲنٛسہِ ہُنٛد۔ ٹھیٖک۔ سارنٕے لیکھ سا چیٖرِ۔ ٹھیٖک۔ یَس ییٚتہِ بٲژ چھِ، یِہنٛدِ ناوٕ چیٖرِ نیرِ، تٔمِس چھُ یہِ محضر تیار تہِ کرُن تہٕ پانہٕ تہِ گژھُن۔" اَتھ تہِ گٔے 12 ؤری۔ اچھا، اچھا۔ خلق آیہِ مۄکلان مۄکلان۔ یِم چھِ گِری زٲری کران۔ پیٚٹھِم چھُ سُپر پاور ذاتِ پاکہِ حضرتِ اللہ، أمۍ سٕے کُن زارٕ پارٕ کران۔ اَمہِ وقتہٕ چھِ وۄنۍ پرٛٲنۍ، ییٚلہِ نا توبہٕ گوٚو قبوٗل، ٹھیٖک۔ پرٛٲنۍ بُڈا اَتہِ، سۄ چھِ 150 ؤرِش، 200 ؤرِش۔ أمۍ سٕے چھُ کُنُے نیٚچوٗ۔ نیٚچوٗ۔ أمِس چھُ کُنُے نیٚچوٗ۔ کُنُے نیٚچوٗ۔ أمۍ چھُ أمِس خانٛدر کوٚرمُت، أمِس چھِ اَمہِ دۄہ مٲنٛزِ راتھ۔ بٔنۍ کِنۍ ووتُس چوٗکۍ ذرا۔ ٹھیٖک۔ بُجمو ییٚتہِ چھکھا؟ اَوا، ییٚتہِ چھَس۔ کر سا یہِ محضر تیار تہٕ نیٚچوِس چھے وٲرۍ۔ نیٚچوِس چھے وٲرۍ۔ وٲرۍ۔ أمۍ اَننوو کَٹھ، یہِ مورُن، اَتھ اوس پٮ۪وان پھُکر دیُن۔ اچھا۔ اَتھ کَٹَس اوس پٮ۪وان پھُکر دیُن۔ بیٚیہِ کَرن مکایہِ ژۄچہِ پُجا۔ توٚریا فِکرِ؟ یہِ چھِ کران یہِ تہٕ نیٚچوٗ سوٗزُن رۄخصت تہِ ہٮ۪نہِ، اَوَن ٲشناوَن تہٕ بیٚیہِ سوٗزُن دَپنہِ تہِ۔ دَپنہِ۔ ہے، مےٚ ٲس مٲنٛزِ راتھ۔ اوہو۔ اَز ٲسٕم مٲنٛزِ راتھ۔ مٲنٛزِ راتھ۔ مۄختصر غرض حظ، ییٚمہِ ساتہٕ یہِ گوٚو، توٚریا فِکرِ، بٔنۍ کِنۍ آو، سوٗز اللہ تعالیٰ ہن پہلوانا، جوانا۔ یہِ چھُ ژۄچہِ تہٕ ناٹہٕ شیران، چھُ وَدان۔ اَتہِ تھَس روٚٹُن مٲنٛزِ ٹوٗرا تہٕ اَتھ چھِ پھِرنا دِوان تہٕ چھِ وَنناوان۔ اوہو۔ بٔنۍ کِنۍ چھُ جوانا۔ أمۍ دوٚپ، دوٚپُن، یا تہِ گژھِ آسٕنۍ دٮ۪ماغ لٔجمٕژ۔ نَتہٕ کیٛاہ، نَتہٕ گژھٮ۪س آسُن کُنہِ قٕسمُک ظُلُم۔ یہِ اوس ظُلُم کاسَن وول۔ ٹھیٖک۔ یہِ اوس ظُلُم کاسَن وول۔ کاسَن وول۔ أتھۍ منٛز حظ آو، یہِ ہسا یہِ، یہِ کھوٚت ہیوٚر، اَتہِ وٕچھِن یہِ ژۄچہِ تہٕ ناٹہٕ شیران، چھےٚ وَدان، مٲنٛزِ ٹُلاوُن حظ۔ دَپان، پرٛژھُن حظ زال وَنتَم حال اَوحال۔ زال چھِ وَنان بُجہِ۔ ٹھیٖک۔ زال چھِ وَنان بُجہِ۔ بُجہِ، دیٖرِن سال بُج۔ ٹھیٖک۔ پرٛژھُن حظ زال وَنتَم حال و احوال۔ دوٚپُس تٔمۍ، أچھِ کھالان چھُم غمُک سال۔ مےٚ حظ چھُ یِتھ کٔنۍ سراپا قصے دیوے نگو بخت۔ بیان کوٚرنَس بُمسِن نرم گوٚو سخت۔ اوٚتام چھَنہٕ بُمسِن ناو۔ توٚر یہِ چھُ جوانا۔ جوان۔ دوٚپنَس، وۄنۍ کَتہِ چھُے سُہ نیٚچوٗ؟ دوٚپنَس، سُہ چھُم گوٚمُت ٲشناوَن، یارَن دوستَن رۄخصت تہِ ہٮ۪نہِ تہٕ دَپنہِ تہِ۔ ٹھیٖک۔ جوان آو اورٕ۔ جوان آو اورٕ۔ أمِس ٲس رویَس زردی گٔمٕژ۔ یہِ روٚٹُن نالہٕ مَتہِ۔ دوٚپنَس، تو چھاتہِ تِتھۍ یِم بٲے تہٕ یار۔ غمہٕ وِزِ یِم نہٕ لاگن یارٕ غم خار۔ چھُسَے بوے یار ہتھ وۄتھاو مےٚ درگاہ۔ وظیفہ دیلہٕ سُنٛد تُل چھُے ژےٚ تی بار۔ ژےٚ چھُے بار تی۔ چانہِ بدل گژھٕ بہٕ، ژٕ کر خانٛدر۔ ژٕ کر خانٛدر۔ تُل أمۍ یہِ وظیفہٕ، اُہُنٛد یہِ کھٮ۪ن کھۄرن تہٕ درٛاے ہٲونَس وَتھ۔ وٲتۍ توٚت۔ اَمہِ غارُک دروازٕ اوس أتھۍ دیوِ پینٹہِ نِش۔ سُہ چھُ وٕنکیٚس موٗجوٗد حظ۔ ٹھیٖک، ٹھیٖک۔ کَنیو زٕ پٲے تَتھ۔ توٚریا فِکرِ؟ اَہَن حظ۔ تہٕ أتھی اوس اَمہِ غارِ شریٖفُک دروازٕ۔ مۄختصر غرض، یہِ اوس پٮ۪وان کَنہِ تھمبَس نِش نیُن۔ کَنہِ تھمب چھُ منٛزَس غارِ شریٖفَس۔ ٹھیٖک۔ تٔتھٕے اوس یہِ دیو نیران تہٕ کھٮ۪وان اوس۔ ییٚلہِ یہِ ژاو، جوانَس دوٚپُن، "گژھ ژٕ کر خانٛدر۔" دوٚپنَس، "ہتہٕ حظ، ژےٚ اگر ترٛووتھَس بہٕ، مگر بادشاہ ترٛایَم نہٕ کینٛہہ۔ تِم مارنَم کرتلو سۭتۍ، خنجرو سۭتۍ۔ بیٚیہِ کَرِ خانہٕ وانہٕ وُجاڑ۔ ٹھیٖک۔ بہٕ حظ پرٛارٕ۔" دوٚپنَس، "تیٚلہِ پرٛار، یُس اورٕ یی، سُہ کٔرۍزٮ۪ن ییٚتھی بنٛد، بٔلکٮ۪ن زَن کینٛہہ دۄہ لٔگۍ۔ ٹھیٖک۔ سُہ کٔرۍزٮ۪ن بنٛد۔ سُہ ترٛٲیزٮ۪ن نہٕ اور کینٛہہ۔ اگر کرٛہُن خوٗن درٛاو، ماز درٛاو، کٔرۍزٮ۪و شٲدیان، دٔپۍزٮ۪و، یِم أمۍ مور دیو۔ دیو۔ اگر نہٕ، اگر سفید دۄدٕ رنٛگہٕ آب درٛاو، دٔپۍزِ مولُن پہلوان تہٕ ژٔلۍزٮ۪و۔ تہٕ ژٔلۍزٮ۪و۔ ژٔلۍزٮ۪و۔ ستھ دۄہ تہٕ ستھ رٲژ گٔے۔ أمۍ ییٚلہِ یہِ لوگ کھیوٚن پانس، یِم أڈجہِ ٹھُکن چھُ اندر کُن۔ دیو آو بغضب نیٖرِتھ۔ دوٚپنَس، "ہتو کَرَتھ وۄنۍ بنٛدٕ بنٛدٕ پارٕ پارٕ، بہٕ زالَتھ زِندٕ پانَے کنٛگہٕ نارٕ۔ بہٕ زالَتھ زِندَے، کَڑَتھ تانہٕ تانہٕ تہٕ ژالَتھ کنٛگہٕ نارَس منٛز کھٮ۪مَتھ۔" ہُمۍ دوٚپُس، "ہے دیوِ نادان، یہِ کینٛژھا کھیوٚو مےٚ منٛز واتی ژےٚ از خان، ہُہ اوسُے کھیوٚن پیٖنٛتہِ پیٖنٛتہِ، مےٚ کھٮ۪کھ کُنسٕے زٔنِس۔ یہِ واتہِ نا ژےٚ منٛز؟ مگر سلامت ہیوٚو ژٕ روزکھ تنہٕ جانے۔ یہِ کینٛژھا کھیوٚو مےٚ منٛز واتی ژےٚ پانے۔ تہِ واتی ژےٚ پانہٕ مانُن۔" أمۍ ییٚلہِ مۄکلوو کھٮ۪تھ، مِلُن تھپھ دیوِ بدبختن تہٕ سامن۔ تِمو یٔژ کال دب دب کٔر بہر فن۔ 7 دۄہن تہٕ 7 رٲژن۔ نہ چھُ پٮ۪وان ہُہ تہٕ نہ چھُ پٮ۪وان ہُہ۔ نہ چھُ پٮ۪وان ہُہ۔ تیٚلہِ آسہٕ حظ ہَچوِ شمشیر۔ ٹھیٖک۔ أمِس چھِ سۄے ہَچوِ شمشیر سۭتۍ۔ توٚر یہِ بَڑٕ تیز۔ صحیح۔ سٔتمہِ دۄہہِ پیوٚو دیو۔ أمۍ دِتِس کوٚٹھۍ زٕ سیٖنَس۔ ہُمۍ دوٚپُس، دوٚپنَس، "ہے، بُمہٕ سِن ما ناو چونُے؟ ہے، یِن ماتم ژےٚ نِش اَتہِ کرٛون میونُے۔" دوٚپنَس، "ژےٚ کٔمۍ چھُے یہِ ووٚنمُت؟" دوٚپنَس، "یہِ کیٛاہ چھُم لیٖکھِتھ؟ دیوِ سفیدَن تھوٚومُت لیٖکھِتھ۔ یوٚت واتی وقتِ موسیٰ ہَس منٛز، اَمہِ دۄہ اوس دورِ موسیٰ۔ اَوا، یوٚت واتی تَتھ وقتَس منٛز پہلوان اَکھ، یُتھُے سُہ رَٹہِ، تیُتھُے ہیٚزٮ۪س داغہِ غۄلٲمی۔ یہِ کیٛاہ چھُ میٛانہِ کَنَس لیٖکھِتھ؟" دوٚپنَس، "چھُسَے بٕے بُمہٕ سِن مارَتھ بہٕ اخبار۔ سٮ۪ٹھاہ مظلوٗم ہیٚکمٕتۍ کٔرِتھ چھی کھار۔ ژےٚ چھَتھ نہٕ پرگیا تھٲومٕژ کِہیٖنۍ، ژےٚ چھُتھ یہِ مُلُک مۄکلومُت۔" بۄڈنٲونَس بیٲری خۄدا، ترٛووُن سُہ برخاک۔ سٮ۪ٹھاہ گوٚو شُکُر گویا ایزدِ پاک۔ کوٚرُن گۄڈٕنیتھ شُکُر خۄدایَس کُن تہٕ بۄڈنٲونَس شمشیر۔ توٚر یا فِکرِ؟ کٔنِس بیوٚن بیوٚن تان۔ توٚر یا فِکرِ؟ یہِ خوٗن گوٚو جٲری اَمہِ غارٕ مٔنٛزۍ، ماز تہِ درٛاو اَتھ سۭتۍ۔ تیوٗت اوس خوٗن۔ ییٚلہِ درٛاو تہٕ أمِس آیہِ چھِکہٕ تہِ واریاہ، مگر چھِ توٚتام ٲسۍ 14 اِنسان گٔمٕتۍ جمع، 14 زِرٕ ہٮ۪تھ۔ ہوٚت نا نیٚبرٕ کَنہِ۔ نیٚبرٕ کَنہِ۔ یہِ درٛاو اورٕ تہٕ ہُمو وُچھ، أمۍ پرٛزنوو یہِ، أمۍ دِژ أمِس کرٛٮ۪کھ، دوٚپنَس، "ہتو بلب جان ماجہِ آسی گژھ وَنُس حال، سۄ چونُے روے ڈیٖشِتھ گژھِ خۄشحال۔ مےٚ مورُم بینٛگہٕ رانٛکَش، روٗزِو وۄنۍ خۄش۔ خۄدایَن میٛانہِ اَتھٕ ژھٮ۪وروُن یہِ آتَش۔ خۄدایَن ژھٮ۪وروو یہِ نار میٛانہِ اَتھٕ۔ ژٕ چھُکھا وُنہِ ییٚتہِ؟ ژےٚ آسی موج قبرِ بٔٹھِس پٮ۪ٹھ وٲژمٕژ۔" یِم آیہِ زارٕ پار کرنہٕ، دوٚپنَس، "قدم رنٛگ چھُو نوکر کۭتۍ کۭتی، ژےٚ سانے کھوٚت نوکر سۭتۍ سۭتی۔ نثارس سر کرو چانٮ۪ن پدن تل۔ سپُن سارٮ۪ن ژےٚ نِش ییٚلہِ مُشکِلن حل۔" ٲخٕر کار دوٚپنَس، "بہٕ ناگس پاپہٕ ہارن پانٛژٕ مُل گام۔" پانٛژٕ مُل حظ۔ اہن حظ۔ تَتہِ چھُ ناگ، سُہ اوس کٲشرٮ۪ن ہُنٛد۔ صحیح۔ تَتہِ اوس، سُہ چھُ ناگ وٕنکٮ۪س تہِ۔ سُہ اوس کٲشرٮ۪ن ہُنٛد۔ نیوٗ، کوٚر پَتہٕ بَٹو قبضہٕ۔ بہٕ ناگس پاپہٕ ہارن پانٛژٕ مُل گام، چھٔلِتھ سٲرٕے یِمَے پٲکی کٔرِتھ تام۔ تہٕ ووت تہٕ گوٚو تہٕ ہُم گٔے، تُہۍ دوٚپنکھ، تُہۍ شاہس شہرس تہٕ شاہس خبر ؤنِو، کرن شُکرانہٕ خوٗنِ دیو وٕچھتن۔ تِم کرن شُکرانہٕ، بیٚیہِ وٕچھن خوٗنہِ دیو۔ ییٚلہِ سُہ گوٚو تور، ییٚلہِ یِمو نی خبر، بادشاہن کوٚر آرڈر، زٲلِو سا لٔش، زوٗل، گاسہٕ، وٕچھِو سا دیو غارس منٛز۔ کھٔتۍ لوٗکھ، زٲلِتھ لٔش وغٲرٕ شغٲرٕ۔ توٚر یا فِکرِ؟ اَتہِ اوس خوٗن جٲری پکان۔ توٚر یا فِکرِ؟ زوٗل زالُن تَتے پٮ۪ٹھٕ روٗد عادت۔ ژلان آمس چھُ غم ونٛدس گژھان ستھ۔ یہِ اتھ سۭتۍ زٲنہٕ شاہ صٲبس چھُنہٕ اتھ سۭتۍ، یہِ چھُ حضرت موسیٰ سٕنٛدِ وقتہٕ دٔلیٖل۔ تَمہِ پتہٕ آیہِ کوہہِ گُنسہٕ، سرپھ، أجدر تہٕ بیٖٹھۍ اتھ منٛز۔ یِمن تہِ گوٚو ؤری ساتھ ژۄمرٕ تارٕ۔ دپان سپُن پوٗر غار، ونان صٲحبہِ وۄستاد، سپُن پوٗر غار ییٚلہِ حظ مارٕ أجدر، حُکُم آو زین الدیٖنس پسس رہبر۔ توٚر یا فِکرِ؟ ییٚلہِ علمدارس نِش دوٚپنس، أکِس کنہِ منٛز ویپن نہٕ زٕ شمشیرٕ کینٛہہ۔ تہٕ ژٕ روزِ سا خلوت گاہ، ژٕ ژھانٛڈُن سُہ مولا۔ دوٚپنَس، ہَتہٕ حظ، اگر مےٚ مال و دولت ختم گوٚو، سُہ گوٚو مٲلۍ سٕنٛدِ سۭتۍ، جدٕ سٕنٛدِ سۭتۍ۔ اگر بہٕ یَتھ کمالَس ووتُس، یہِ ووتُس چانہِ سۭتۍ۔ مےٚ دِیِو خلوت گاہ کُنہِ جایہِ، یَتھ منٛز بہٕ ریاضِ حضرتِ اللہ آسہٕ کران۔ دوٚپنَس، "کۄس جاے گژھِ ژٕ کَرَکھ پَسنٛد؟" دوٚپنَس، "مےٚ گژھِ سۄ جاے آسٕنۍ یۄس نہٕ واوٕ وُڑِ، نارٕ دَزِ، آبہٕ بۄڑِ۔ سۄ جاے گژھٮ۪م آسٕنۍ۔" دوٚپنَس، "چھُ گارا در مقامِ عٲش ازلے، تہٕ تٔتھۍ منٛز بے بصری حق لبکھ وایہِ۔" ییٚلہِ أمۍ ووٚنُس یہِ، اَتہِ ٲسۍ بٔڑۍ بٔڑۍ خلیٖفہٕ، یِمو علمدارَس سۭتۍ یہِ غار اوس وٕچھمُت۔ اَتھ منٛز چھِنہ پوٗرۍ گُنسر۔ دوٚپنَس، "ہتا حظ، ژٕ کیٛاہ چھُکھ وَنان؟ تَتھ منٛز ہے پوٗرۍ گُنسہٕ سرپھ، اَدٕ اَسہِ کیٛاہ کَرن؟ تِم نیرن سانہِ حُکمہٕ۔" علمدار فرماوان۔ دوٚپُن، "نہ حظ، کِتھ کٔنۍ؟ بجنت ژونمُت سرپھن چھُ شیطان۔ حوا آدم کٕنکھت گٔیہِ عُریان۔ سبب گوٚو سرپھہٕ سُنٛد تَمہِ جایہِ بیرون۔ کٔڑِکھ تِم دُنیاہَس کُن اوٚش ہرن خوٗن۔" 350 ودنٲوۍ اللہ تعالیٰ ہن کوہِ سرندیبس پٮ۪ٹھ حضرت حوا تہٕ کوہِ جبلس پٮ۪ٹھ حضرت آدم۔ 350 وُہٕرۍ گوٚکھ توبہٕ قبوٗل۔ ییٚلہِ نظر سُہ اوس وٕچھان لوح محفوظ ہیوٚر کُن، اَتہِ اوس لا الہ الا اللہ آدم صفی اللہ۔ ییٚلہِ اَتھ کُن نظر کٔر نا، اَتہِ وُچھُن لا الہ الا اللہ محمد رسول اللہ۔ دوٚپُس، "پروردگارا، یہِ کُس؟" وۄنۍ اوٚن مےٚ یُس پانس ناوس مُنسلک چھُ کوٚرمُت، وۄنۍ اوٚن مےٚ یِہوٚے وسیٖلہٕ۔ مےٚ کر تہٕ توبہٕ قبوٗل۔ تٔمِس گوٚو، تٔمۍ دوٚپُس، بہٕ سا ظٲلِم جاء الحق، وۄنۍ آیہِ عناصر۔ تہٕ نیوٗن بیٚیہِ جنتس منٛزٕے۔ نیوٗن، یہِ چھِ بیٛاکھ دٔلیٖل اَتھ زیٖٹھ، قرٲنی دٔلیٖل۔ ییٚمہِ ساتہٕ وۄنۍ جناب علمدارن ووٚن یِمن، دوٚپنکھ، وَنُن گژھِ سرپھنٕے پیغام میونُے۔ سپُن وۄنۍ غار سون، وَنُن گژھِ سرپھنٕے پیغام میونُے، نٮ۪بر نیٖرِو سپُن وۄنۍ غار سونُے۔ یہِ سپدیو سون۔ دوٚپُس، ہَتہٕ حظ، أسۍ حظ وَنہاو، کلامہ کَتہِ بوزن تِم مارٕ بیار؟ تِم کَتہِ حظ بوزن کلامہٕ؟ أسۍ کیٛاہ حظ وَنو تِمن؟ دوٚپُن، تِمو فرموو شاہمارا تِمن منٛز، خۄدا زٮ۪و کَن تٔمِس دی بوزنُک ساز۔ سُے کَرِ تۄہہِ سۭتۍ کلام تہِ، ہُمن تہِ وَنہِ سُے۔ ؤتھۍ تہٕ درٛاے، 450 ٲسۍ خلیفہٕ سۭتۍ۔ وٲتۍ اوٚتنَس شام نٮ۪مازِ اَتھ پیٚنٛجہِ پٮ۪ٹھ۔ ٹھیٖک۔ ییٚلہِ اوٚتتھَس وٲتۍ، اورٕ درٛاو یہِ سرُپھ پانے۔ سُہ چھُ ییٚتہِ، سُہ شاہمار چھُ ییٚتہِ۔ تہٕ یہِ درٛاو اورٕ۔ أمۍ ؤنۍ سنسکرت ٲس زبان، أمِس تہِ آیہِ زبان سنسکرتٕے۔ دوٚپنَس، ہے، تُہۍ کیٛاہ؟ أمۍ دوٚپُکھ، ہے، وَنہٕ ہا بہٕ ہُمَن باقیَن پیوٗنٛتاں پیوٗنٛتاں یی تُہُنٛد اَتھِ۔ اَسہِ چھِ 3000 ؤرِین ہٕنٛز جاے، أسۍ کوٚت گژھو؟ تُہۍ کیٛاہ چھِو اَسہِ نوٚوُے سبقہ وَنان؟ جنابِ سخیَن ووٚنُکھ، دوٚپنَکھ، یِم کیٛاہ وَنان؟ یِم حظ چھِ یِتھ کٔنۍ وَنان۔ دوٚپنَکھ، ترٛٲیِو عصایہِ مُقدس۔ یُتھُے یہِ ترٛووُکھ، اَتھ گوٚو پادٕ یہِ ہَتھ۔ اَتھ آیہِ زبان۔ اَتھ آیہِ زبان۔ أمۍ دوٚپ، دوٚپنَس، دِیِو حظ مےٚ یا سخی زانگی ولی حُکُم۔ بہٕ نٮ۪نٛگلاوَن یہِ غارٕے، یِم چھِس منٛزٕے۔ یِم چھِس منٛزٕے۔ سرپھو کٔنۍ کوٗری۔ ہتہٕ حظ، وۄنۍ دیٖتو راتَس، یہِ چھُ روتُل، راتَس دیٖتو امان، صُبحَس نیرو۔ راتَس بیٖٹھۍ یِم آفتاب فٲض برکات نٮ۪برٕے۔ تہٕ صُبحَس آے یِمو لٲج نٮ۪ماز وٮ۪ماز، ہُم آیہِ تہٕ بیٖٹھکھ أنٛدۍ أنٛدۍ۔ یہِ سرپھن أنۍ وۄنۍ زِٹھۍ، زِٹھۍ، پرٛٲنۍ أنۍ سُفٲرِشہِ، وٲتۍ اوٚتتھَس۔ ووٚن أمۍ سرپھن، دوٚپُن، ہتہٕ حظ، کران چھِو خانہٕ وٲرٲنی غریٖبن، چھِ بٔڑۍ لینٛج لیٚج تہٕ واقف چھِو عٲبن۔ اہن حظ، أسۍ کوٚت گژھو؟ اَسہِ کَتہِ سۄ جایا؟ تٔمۍ دوٚپ، تُہۍ کٔرِو وعدٕ، جاے دِمو بہٕ۔ جاے دِمو، کیٛازِ ولی خۄدایَس چھِ آسان نظر خۄدایہِ سٕنٛدِس آسنَس پٮ۪ٹھ۔ تِمو ٲس سۄ جاے وٕچھمٕژ، بٲطنی، بٲطنی۔ صحیح۔ ظٲہری نہٕ کینٛہہ۔ بٲطنی ٲسٕکھ وٕچھمٕژ۔ حضرت بندو تہِ دوٚپنکھ، تُہۍ کٔرِو سا وعدٕ، دِیِو نہٕ کٲنٛسہِ تھپھ بیہوٗدٕ اصلا۔ سپُن ییٚلہِ عہد پیٖرس بیوٗٹھ تسلا، کوٚر ساروٕے سرپھو گُنسو أجدرو وعدٕ۔ ٹھیٖک۔ أسۍ نہ حظ ستاوو کینٛہہ۔ کٲنٛسہِ۔ وفا وعدٕ تِمو کوٚر تا قیامت۔ پُہٕرۍ پجن مکان پیٖرن دِتُکھ پتھ۔ صحیح سٲلِم پکان گٔے پٲنۍ پانے۔ ییٚچن پجن نہ ہٮ۪کوٕنۍ گٔے روانہ۔ تِم تُل خلیفو، یِم نہ ہٮ۪کوٕنۍ ٲسۍ، أنۍ ٲسۍ، کٔنۍ ٲسۍ، لٔنٛگۍ ٲسۍ، زٔڑۍ ٲسۍ، تِم تُلۍ پجن کٮ۪تھ، ییٚچن کٮ۪تھ خلیفو تہٕ نِیَکھ توٚت پُہٕرۍ پجن۔ ییٚمہِ پونٛژالہٕ اَپارِ کَنہِ چھُ، تَتھ حظ وَنان وُہٕرۍ پَجَن۔ پَجَن۔ لنٛگنَے منٛز۔ تٔتۍ چھِ تِم۔ توٚریا فِکرِ؟ ٹھیٖک۔ تَتہِ چھِ بٔڑ پوتُر حظ، سٮ۪ٹھاہ بٔڑ پوتُر، تٔتھۍ تَل چھُ غار۔ توٚریا؟ تٔتھۍ منٛز ترٛٲوِکھ۔ توٚریا فِکرِ؟ وٕنکٮ۪س تہِ چھِ لوٗکھ گژھان توٚت، گُجرات، بٔکٕروٲلۍ، تَتھ کَنہِ پٮ۪ٹھ ترٛاوان دۄد، بَتہٕ، ژۄچہِ وغٲرٕ شغٲرٕ۔ تِم چھِ گاڈَن ہٕنٛدۍ پٲٹھۍ یِوان تہٕ نِوان کھٮ۪تھ۔ کھٮ۪تھ۔ ستاوان چھِنہٕ کینٛہہ۔ نہ کٲنٛسہِ۔ حضرت ووٚنُن تہٕ جناب سخی ژاے، کٔرٕکھ اَتہِ صفٲیی وفٲیی تہٕ بیٖٹھۍ اَندر۔ اَتہِ چھُ یہِ شاہمار۔ أمۍ دوٚپ، "ژٕ کیٛازِ درٛاکھ نہٕ؟" دوٚپُن، "ہَتہٕ حظ، بہٕ کوٚت نیرٕ؟ مےٚ چھِ پَنٕنۍ کرٛینۍ، ییٚکیٛاہ چھُ مےٚ لیٖکھِتھ کَنَس، یوٚت واتہِ وقتِ ٲخر زمانَس منٛز ولی خدایا، جناب رسول کریٖم سُنٛد اُمتی اَکھ، تٕہٕنٛزٕے خدمت کٔرۍزِ، تٕہٕنٛزٕے خدمت کٔرۍزِ۔ بہٕ کوٚت نیرٕ؟" دوٚپُن، "ہا، ژٕ کۄس خدمت کَرٮ۪کھ سٲنۍ؟ یوٚت کُس یی؟ یوٚت یِن اَسہِ نِش مُسلِم تہِ، ہیٚنٛدۍ تہِ، سِکھ تہِ، بَٹہٕ تہِ، عیسٲے تہِ، موٗسٲے تہِ، پرٛٮ۪تھ کانٛہہ یی، لٔگۍ رَش، مےٚ نِش یِن سٲری۔ یوٚت کُس بورِ؟" دوٚپنَس، "مےٚ کٔرِو حظ تِژھ ہِش عملا، یوٚت بہٕ کھٔٹِتھ روزٕ تُہٕنٛدِس خدمتَس منٛز۔" نظر کٔر حظ جلالٕچ ژنٛگ یکبار، جلالٕچ نظر کٔرٕکھ کَنہِ، سۄ سپدے چاکھ۔ یہِ سۭتۍ لوٚدُکھ أتھۍ منٛز، پٮ۪ٹھٕ کوٚرہَس لابہٕ، کٔنۍ سپدے تِژھٕے، یہِ ٲس پاین تل، پاین تل۔ تہٕ سۄ سفید کَنہِ ہن چھِ پاین تل۔ صحیح۔ تٔتھۍ۔ توٚر فِکرِ۔ دوٚپنَس، "بہٕ حظ کَرٕ سۄے خدمت۔" توٚر فِکرِ۔ ژونٛگ تھوٚو تالہِ پٮ۪ٹھ۔ ژونٛگ اوس دَزان۔ وۄنۍ آیہِ بجلی، وۄنۍ چھُنہٕ ژونٛگ وونٛگ کینٛہہ۔ کینٛہہ۔ ٹھیٖک۔ اَتھ ووٚنمُت محموٗد گٲمِیَن، دوٚپُن، "گۄپھِ منٛز عرضا کوٚر شاہ مارن، یا پیٖر دیٖتوم کھور تل جاے۔ تالہِ پٮ۪ٹھ ژونٛگ ہٮ۪تھ روزٕ ژۄن پیالہٕ، شاہ زین الدیٖنس ژھارٕنۍ آے۔" تہٕ بیٖٹھۍ جنابِ سخی زین الدیٖن ولی، باقٕے خلیفن کوٚرُکھ رۄخصت۔ اَتہِ رٔٹِکھ 23 صاحب۔ 23۔ کٔژ؟ 23۔ خدمتس۔ یِم ٲسۍ۔ ییٚمہِ ساتہٕ وۄنۍ جنابِ سخیَس موقعہٕ آو از دُنیا نیرنُک۔ أمۍ أنۍ یِم 23 صاحب، دوٚپُکھ، "تُہۍ شیٖرِزیو ہیٚرٕ کنہِ مکانہٕ، کُس پتہٕ گژھِ، کَس آسہِ۔" توٚرے، دوٚپہَس، "ہتا تہِ بنہِ، پیٖر بیٚہہِ بۄنہٕ کنہِ تہٕ أسۍ بیٚہمو ہیٚرٕ کنہِ، اَسہِ ؤنِو حظ۔" دوٚپُکھ، "ترٛٲیِو، یُس یہِ عصاے مُقدس اَسہِ چھُ دیُتمُت جنابِ حضرتِ علمدارن، سُہ ترٛٲیِو سٲنِس شاندس پٮ۪ٹھ، ییٚتھس تَمیُک نیزٕ نیرِ، پھل نیرِ، تَتھس شیٖرزیو سون یہِ تاتُک مقبرٕ۔ دوٚیِم مقبرٕ چھُنہٕ کٲنٛسہِ۔" صحیح۔ بغٲر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تہٕ أسۍ تہِ ہٮ۪کو جواب دِتھ در روزِ محشر دوٚیمِس مقبرس۔ تہٕ تُہۍ شیٖرِو، تَمہِ پتہٕ شیٖرِو تُہۍ۔ تَمیُک نیزٕ درٛاو ہیٚرٕ کنہِ۔ ہیٚرٕ کنہِ۔ تہِ چھِ مےٚ تہِ خبر حظ۔ بہٕ اوسُس تَتہِ دُعا کران، بۄنہٕ کنہِ ٲسۍ بوزان غارِ شریٖف منٛز۔ تَتہِ ٲسۍ دُعا کران، ہیٚرِ ٲسۍ بوزان۔ پتہٕ گٔے اَتھ تعمیٖر، یہِ گوٚو بنٛد، یِم سُراخ گٔے۔ بنٛد۔ چھُ تَنہٕ پٮ۪ٹھ جنابِ سخی زین الدیٖن ولی سُنٛد تہٕ زوٗلَس تہٕ زٲنہٕ شاہ صٲبَس چھُنہٕ واٹھ۔ کِہیٖنۍ۔ یہِ چھُ برونٛٹھ 4500 ؤری۔ توٚر یا فِکرِ؟ زٲنہٕ شاہ صٲبُن دۄہ اوس، یہِ اوس وایہِ کُن بٔہِم۔ یہِ اوس وایہِ کُن۔ بٔہِم۔ ییٚمہِ ساتہٕ تِم یہِ حظ یہِ از دُنیا وِصال کوٚر، یہِ اوس تَمہِ وایہِ کُن بٔہِم۔ بٔہِم۔ ییٚمہِ ساتہٕ تِم تورٕ آیہِ، یہِ تہِ اوس وایہِ کُنُے بٔہِم۔ بٔہِم۔ ییٚمہِ ساتہٕ نہٕ اَتھ غارِ شریٖفَس منٛز آیہِ۔ بیٖٹھۍ، ییٚمہِ ساتہٕ درٛاے 63 وٕہٕرۍ، تَمہِ ساتہٕ تہِ اوس وایہِ کُنُے بٔہِم۔ بٔہِم۔ تہٕ پٮ۪ٹھٕ آو ہُہ 23ہِم زوٗل۔ زوٗل۔ یِہوٚے چھُ حظ اَمیُک بُنیاد۔ فلسفہٕ۔ ژَٹھ، ژَٹھ۔